सूरह शूरा मक्की 53 करीम। बिस्मिल्लाहिर्रहमानिर्रहीम। हामीम ऐन सीन काफ। यम हरूफ मुक़त्तात यमन हुंद माने जाने पान खुदा। कज़ालिक यूही इलैका व इलल्लज़ीन मिन क़ब्लिक अल्लाहुल अज़ीज़ुल हकीम। इत पठ सूरह शरीफ बड़न फ़ायदन तो उसूली दीनियन हिंद तहक़ीक़ खतर तह पे नाजिल करना आव। इथे पठ कोर अल्लाह तालान युस सठा गालिब छु, सठा हिकमत वोल छु, दीनी उसूलन हिंद तहक़ीक़ खतर तह पे बे तिमन पैगम्बरन पे यम तह ब्रोट वही नाजिल। तस खुदाय सुन शान छु कि लहू मा फिस समावाति व मा फिल अर्दि वहुवल अलीयुल अज़ीम। तुहंदु छु त सोरी आसमानन तो जमीनस अंदर छु, सुई छु सारवी खोत थोद तो सारवी खोत बोड। तहंदिस अजमत शानस अगरचे बाजे अहली जमीन मत जानतन मत मानतन, मगर आसमान अंदर छु तसुन शान जानन वल यानी मलाइक तीत बकसरत। तकादुस समावातु यतफत्तरन मिन फौक़िहिन कि कह दूर छुन कि तिम आसमान के फटन पन्नी हेरमि तरफ मलाइकन हिंद गोबर सत। चिनाच हदीस शरीफस मज आमुत अतत समाउ व हक़ लहा अन तइत मा फीहा मौजू अरबात असाबिन इल्ला व मलकुन वाजिउन जबहतहु साजिदन लिल्लाह। फरमो नबी करीमन सल्लल्लाहु अलैहि वसल्लम आसमानस छु किरकिर गछान, तथ पज किरकिर गछुन क्याज तथ मज छन अकिस चपस बराबर ति जाय खाली यतनस न अखक मलक पनुन कल त्रवित अल्लाह ताला सजद दिवान छु। वल मलाइकतु युसब्बिहून बिहम्दि रब्बिहिम व यस्तगफिरून लिमन फिल अर्दि अला इन्नल्लाह हुवल गफूरुर रहीम। मलाइक छ तस्बीह त हमद पन्निस परवरदिगार सिंद परान, बेच जमीन के लूकन हिंद खतर मगफिरत मंगान। वार बूझू सु परवरदिगार छु सटा मगफिरत करवुन, सटा रहम करवुन। वल्लज़ीन इत्तख़ज़ू मिन दूनिही औलिया अल्लाहु हफ़ीज़ुन अलैहिम वमा अंत अलैहिम बिवकील। बे यमो लूको ठहरमित तस्वर दोस्त मददगार अल्लाह ताला छु तिहंज सारे काम चरचान, सु दी पाने वक्तस पे तिमन सजा। तुह नज छो न या रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम तिमन लूकन पे कह यख्तियारा कि यम सात खुश करे तम सात करनयू तिमन पे अजाब नाजिल। अमुक इख्तियार छु खुदाय सती। तुम सपदिव गमगीन तो तिहंदिस ईमान नानस पे क्याज तुज काम च सिर्फ तबलीग करन तो हुकुम वातनाउन। चिनाचि वकज़ालिक औहैना इलैका कुरानन अरबिय्यन लितुन्ज़िर उम्मल कुरा वमन हौलहा वतुन्ज़िर यौमल जमई ला रैब फीह। सूज इथे पठ तह कुन कुरान मजीद इत पठ तुय वुछान छो अरबी जेवे अंदर, युथ तुय बीम करियो सारनी ब्रोट मक्कन लूकन बे तिमन लूकन यम तथ अंद अंद बसान छ तो रोजान छ। बीम ति करियुक समन कि दुहुक यानी क़यामत कि दुहुक यम दो सारी अवलीन व आखरीन जमा करन यन यथ मज न शक छु। यम दो यह फैसल करन यी फरीकुन फिल जन्नति व फरीकुन फिस सईर। तम दो गसन लूकन जिस अख हिस्स जन्नतस मज ब्याख हिस्स जहन्नमस मज। तुहज काम च महज अमी दोह निश लूक खोचनावन, बाकी लूकन हिंदी ईमान अन्नुक या न अन्नुक अत क्या तह यह सोरे खुदाय सदिस यचनस तान। वलौ शाअ अल्लाहु लजअलहुम उम्मतन वाहिदतन वलाकिन युदखिलु मन यशाउ फी रहमतिही वज़्ज़ालिमून मा लहुम मिन वलिय्यिन वला नसीर। हरगा खुदायस मंजूर आसे सु करे तिमन सारनी लूकन हिंद खतर अकई वथा यानी सारनी करे ईमान नसीब, मगर वारियान हिकमतन कुन नजर कर सपुद न तस मंजूर। लेकिन सु यस यसान छु तस ईमानस कुन वथ हवित वातनावान पन्निस रहमतस मज। यमन यछान छु तिमन छु कुफ्र शिरकस मज मुब्तला करित पन्ने रहमत निश नबर कड़ान तो दूर करान। चिनाच तिमन ज़ालिमन आसन क़यामतुक दोह न कह दोस्ता तो न कह मददगारा।
أم اتخذوا من دونه أولياء فالله هو الولي وهو يحيي الموتى وهو على كل شيء قدير. کیا تمو لوکو چھا رٹمت معبود برعکس ورٲے بدل دوست مددگار؟ پس اگر کٲنٛسہِ کارساز تہٕ دوست بناوُن چھُ سُہ چھُ اللہ تعالیٰ یوت، بیٚیہِ نہٕ کانٛہہ. سُے چھُ مردن زندٕ کرون، بیٚیہِ چھُ سُے پرٛٮ۪تھ چیٖزس پٮ۪ٹھ قۄدرت وول. وما اختلفتم فیہ من شیء فحکمہ الی اللہ. تُہۍ فرمٲیِو تِمن لوٗکن یِم تۄہہِ سۭتۍ توحیٖدس انٛدر اختلاف کران چھِ کہِ بیٚیہِ یتھ چیٖزس انٛدر تُہۍ پٔزۍ یارٮ۪ن سۭتۍ اختلاف چھِو کران توحیٖدس وغیرہ چیٖزن انٛدر، تمیُک فٲصلہٕ چھُ تٔسۍ سُپرد دُنیاہس انٛدر صحیح دٔلیٖلو سۭتۍ، ٲخرتس انٛدر فریٖقُن فی الجنتِ و فریٖقُن فی السعیٖر سۭتۍ. ذالِکُم اللہ ربی علیہ توکلت و الیہ انیب. یہِ اللہ تعالیٰ ییٚمہِ سُنٛد شان یہِ چھُ میون رۄب، تٔسۍ پٮ۪ٹھ چھُس بہٕ توکُل کران، تٔسۍ کُن چھُس سارنٕے دیٖنہٕ تہٕ دُنہِچٮ۪ن کامٮ۪ن انٛدر رجوٗع کران. فاطر السماوات والارض جعل لكم من انفسكم ازواجا من الانعام ومن الانعام ازواجا. سُے چھُ آسمانن تہٕ زٔمیٖنُک پٲدٕ کرون، تٔمی کٔرۍ تُہنٛدِ خٲطرٕ تۄہہِ منٛز تُہنٛد جورٕ، یِتھ پٲٹھۍ کٔرِنۍ چاروایَن انٛدر تہِ پٲدٕ جورٕ جورٕ. یزرعکم فیہ لیس کمثلہ شیء وہو السمیع البصیر. سُے چھُ تۄہہِ اتھ زٔمیٖنس منٛز چھٔکراوان، تُہنٛد نسل بڑاوان، تس ہیوٗ چھُنہٕ کانٛہہ. سُے چھُ سورُے بوزوُن، سورُے وٕچھوُن. لہو مقالید السماوات والارض. سٔسۍ اتہِ چھےٚ آسمانن تہٕ زٔمیٖن کٮ۪ن خزانن ہِنٛزٕ کوٗنٛزٕ. یبسط الرزق لمن یشاء ویقدر. سُے چھُ رزق زیادٕ کران یس یژھان چھُ، بیٚیہِ چھُ سُے رزق کم کران یس یژھان چھُ. انہ بکل شیء علیم. بے شک سُے چھُ پرٛٮ۪تھ چیٖزا پوٗرٕ زانوُن. شرع لکم من الدین ما وصى به نوحا والذی اوحینا الیک. اللہ تعالیٰ ہن کوٚر تۄہہِ لوٗکن ہٕنٛدِ خٲطرٕ سُے دیٖن مُقرر ییٚمیُک حُکم فرمووُن نوح علیہ السلامس. بیٚیہِ یُس دیٖن اَسہِ تۄہہِ کُن بذریعہ وحی سوٗز. وما وصینا به ابراہیم و موسیٰ و عیسیٰ ان اقیموا الدین ولا تتفرقوا فیہ. بیٚیہِ ییٚمیُک حُکم کوٚر اَسہِ ابراہیم علیہ السلامس، بیٚیہِ موسیٰ علیہ السلامس، بیٚیہِ عیسیٰ علیہ السلامس. تِہنٛزن اُمتن تہِ فرموو اَسہِ أتھۍ دیٖنس پٮ۪ٹھ روٗزِو قٲیِم، اتھ منٛز مہٕ کٔرِو تفریقہٕ. مُراد چھِ امہِ انٛدرٕ اصوٗلی دیٖن یِم سارنٕے انٛدر مُشترک چھِ، مثلاً توحیٖد، رسالت تہٕ ماد. پس اوس لٲزِم لوٗکن کہِ اتھ کرہن قبوٗل، مگر افسوٗس کبر علی المشرکیٖن ما تدعوہم الیہ. سٮ۪ٹھاہ دُشوار چھُ گُزران مُشرکن پٮ۪ٹھ سوقت یتھ کُن تُہۍ تِمن ناد چھِو دِوان، یعنی توحیٖد. أتھۍ سۭتۍ چھےٚ یہِ کتھ تہِ کہِ اللہ یجتبی الیہ من یشاء. اللہ تعالیٰ چھُ درسہٕ دِوان پانس کُن نِنہٕ خٲطرٕ تِمنٕے یِمن یژھان چھُ، یعنی دیٖنِ حق قبوٗل کرنُک توفیٖق چھُکھ دِوان. ویہدی الیہ من یُنیٖب. بیٚیہِ چھُ وتھ ہاوان پانس کُن تِمنٕے یِم تس کُن پھیران تہٕ رجوٗع کران چھِ. وما تفرقوا الا من بعد ما جاءهم العلم بغیا بینہم. سون حُکم یُس برٛونٛٹھمٮ۪ن اُمتن اوس کہِ اقیٖموا الدیٖن ولا تتفرقوا، واریاہ لوٗکھ روٗدۍ نہٕ اتھ حُکمس پٮ۪ٹھ قٲیِم، تِم سپٕدۍ اکھ أکِس نِش جُدا. لیکن امیُک سبب اوس نہٕ کُنہِ قٕسمُک اشتباہ تہٕ شک کیٛاہ اوس تِمن، بٔلکہِ سپُد تِمن تفریقہٕ تِمن نِش علمہِ صحیح واتنہٕ پتہٕ محض اکھ أکۍ سٕنٛدِ ضِدٕ تہٕ عداوتہٕ. ولولا کلمۃ سبقت من ربک الی اجل مسمى لقضی بینہم. ہرگنے تُہنٛدِس پروردگار سٕنٛدِ طرفہٕ اکھ حُکم، یعنی تِمن مۄہلت دِنۍ أکِس معین وقتس تانۍ برٛونٛٹھ جٲری سپُدمُت آسہِ ہے، نتہٕ یی ہے تِمن منٛز دُنیاہسٕے منٛز فٲصلہٕ کرنہٕ، یعنی تِم یِہن تِتھِس عذابس گرفتار کرنہٕ ییٚمہِ سۭتۍ تِم مُلہٕ مۄنٛجہِ گالنہٕ یِہن.
وَإِنَّ الَّذِينَ أُورِثُوا الْكِتَابَ مِن بَعْدِهِمْ لَفِي شَكٍّ مُرِيبٍ لَفِي شَكٍّ مِنْهُ مُرِيبٍ بے شک تِم لوٗکھ یِمن کِتاب آیہِ دِنہٕ برٛوٗٹھمٮ۪ن اُمتن پتہٕ اَمہِ أنٛدرٕ چھِ مُشرِکیٖنہِ عرب اَمہِ أنٛدرٕ چھُ مُراد مُشرِکیٖنہِ عرب تِمن آیہِ یہِ کِتاب یعنی قرآنِ مجیٖد بواسطے حضرت محمد صلی اللہ علیہ وسلم عطا کرنہٕ تِم چھِ ضروٗر تمہِ کِتابہِ ہِنٛدِس حقس انٛدر بٔڑِس چکس انٛدر ترٛاونہٕ آمٕتۍ یُس تِمن تردُدس منٛز ترٛاوان چھُ فَلِذَٰلِکَ فَدْعُ وَاسْتَقِم کَمَا أُمِرْتَ وَلَا تَتَّبِعْ أَهْوَاءَهُمْ لہذا مہٕ سپدِو تُہۍ دِل شِکست کٲنٛسہِ ہِنٛدِ اِنکار کرنہٕ سۭتۍ بٔلکہِ دِیِو تُہۍ ناد تِمن اتھ قرآنِ مجیٖدس کُن برابر بیٚیہِ کٔرِو تُہۍ پانہٕ تہِ استقامت تتھ پٮ۪ٹھ یِتھ پٲٹھۍ تۄہہِ حُکم آو کرنہٕ تِہنٛزن خٲہِشن ہِنٛز مہٕ کٔرِو پیروی تِم چھِ یژھان مُخالفت کرنہٕ سۭتۍ یِیِو تُہۍ عٲجِز توپتہٕ ترٛٲیِو تُہۍ تِمن تبلیٖغ کرُن مگر یُتھ نہٕ تُہۍ تہِ کٔرِو ہرگِز وَقُلْ آمَنْتُ بِمَا أَنزَلَ اللَّهُ مِن كِتَابٍ وَأُمِرْتُ لِأَعْدِلَ بَيْنَكُمْ اللَّهُ رَبُّنَا وَرَبُّكُمْ لَنَا أَعْمَالُنَا وَلَكُمْ أَعْمَالُكُمْ بیٚیہِ فرمٲیُکھ تُہۍ بہٕ یَتھ کَتھِ کُن تۄہہِ ناد چھُس دِوان بہٕ چھُس پانہٕ تتھ عمل کران چنانچہِ مےٚ کٔر پس تِمن سارنٕے کِتابن یِم اللہ تعالیٰ ہن نٲزِل چھےٚ کَرِمَژٕ بیٚیہِ آو مےٚ حُکم کرنہٕ کہِ تۄہہِ منٛز کرٕ تُہنٛدٮ۪ن اختِلافاتن عدل و اِنصاف موٗجوٗب فٲصلہٕ یعنی یُس چیٖز تۄہہِ پٮ۪ٹھ وٲجِب مُقرر کرٕ سُہ چیٖز زانہٕ پانس پٮ۪ٹھ تہِ وٲجِب یہِ کتھ چھنہٕ کہِ تُہۍ ترٛاوو تکلیٖفس انٛدر تہٕ پانہٕ روزٕ آزاد یِم کتھٕ آسہٕ سلیٖم الطبعن ہِنٛدِ خٲطرٕ رغبت تہٕ شوق دِوٕنہِ ہرگاہ تِمن یِمو کتھو سۭتۍ تہِ کینٛہہ بنہِ نہٕ تیٚلہِ ؤنِوُکھ ٲخری کتھ کہِ معبوٗدِ برحق چھُ سون مٲلِک تہِ تہٕ تُہُنٛد مٲلِک تہِ سُہ چھُ سارنٕے ہُنٛد حٲکِم سانہِ عملہٕ چھِ اسہِ پانس تُہنٛز عملہٕ چھِ تۄہہِ پانس لا حُجَّتَ بَینَنَا وَبَینَکُم اللہُ یجمع بَینَنَا وَإِلَیْہِ الْمَصیٖر اسہِ منٛز تہٕ تۄہہِ منٛز چھُنہٕ کانٛہہ بحثٕے اللہ تعالیٰ یُس اسہِ سارنٕے ہُنٛد مٲلِک چھُ سُہ سُمبراوِ اسہِ سارنٕے قیامتُک دۄہ اتھ منٛز چھُنہٕ کانٛہہ شک کہِ تس کُن چھُ اسہِ سارنٕے واتُن سُہ کرِ سارنٕے ہُنٛد فٲصلہٕ عملو موٗجوٗب وُنکیٚنس تۄہہِ سۭتۍ بحث کرُن چھُ فضوٗل مگر تبلیٖغ روزو أسۍ تۄہہِ کران وَالَّذِينَ يُحَاجُّونَ فِي اللَّهِ مِن بَعْدِ مَا اسْتُجِيبَ لَهُ حُجَّتُهُمْ دَاحِضَةٌ عِندَ رَبِّهِمْ وَعَلَيْهِمْ غَضَبٌ وَلَهُمْ عَذَابٌ شَدِيدٌ بیٚیہِ یِم لوٗکھ بحث چھِ لاگان خۄداے سٕنٛدِس دیٖنس انٛدر مُسلمانن سۭتۍ ییٚمہِ کتھِ پتہٕ کہِ سُہ دیٖن آو تسلیٖم کرنہٕ کیٛازِ واریاہ عٲقِل دانا سپٕدۍ مُسلمان تِمو کوٚر اقرار دیٖنِ اسلامکہِ حق آسنُک وۄنۍ یِم امہِ پتہٕ تہِ بحث لاگن تِہنٛز دٔلیٖل چھِ تِہنٛدِس پروردگارس نِش بِلکُل بٲطِل تِمن پٮ۪ٹھ چھُ خۄداے سُنٛد غضب واقع سپدوُن تِہنٛدی خٲطرٕ چھےٚ قیامتُک دۄہ سخت عذاب سپدوُن تمہِ عذابہٕ نِشہِ بچنُک ذٔریعہٕ چھُ اللہ تعالیٰ ہس پژھ کرٕنۍ تُہُنٛد دیٖن پوٚز زانُن سُہ پوٚز زانُن گوٚو قرآنِ مجیٖد یتھ منٛز حقوٗق اللہ تہٕ حقوٗق العباد ویژھنٲوِتھ بیان کرنہٕ آمٕتۍ چھِ وٲجِب العمل زانُن کیٛازِ اللہُ الذی انزل الکتاب بالحق والمیٖزان معبوٗدِ برحق گوٚو سُے ییٚمۍ پٔزۍ پٲٹھۍ کِتاب نٲزِل کٔر خصوٗصن یُس حُکم تتھ منٛز انصافُک چھُ بیٚیہِ ترٛکٕر ییٚمہِ سۭتۍ عدل و انصاف کرنہٕ یِوان چھُ وما یُدریٖکَ لعل الساعة قریٖب یِم لوٗکھ یِم قیامتٕکۍ واقعات بوٗزِتھ تۄہہِ نِشہِ تمہِ کہِ وقتُک تعیٖن یژھان چھِ تۄہہِ کیٛاہ چھےٚ تمِچ خبر مگر خبر نہ آسنہٕ سۭتۍ یا خبر نہ کرنہٕ سۭتۍ چھُنہٕ لٲزِم یِوان سۄ کہِ آسی نہٕ بٔلکہِ چھُ تمیُک وقوٗع دٔلیٖلو سۭتۍ ثٲبِت تعیٖنی وقتس مُتعلق چھُ ییٖژہن کٲفی کہِ عجب چھُنہٕ سۄ قیامت ما آسہِ نزدیٖکٕے یستعجل بها الذین لا یؤمنون بها یِمن لوٗکن نہٕ تمِچ پژھ چھےٚ تِم چھِنہٕ باوجوٗد تمہِ کہِ یقیٖنی تہٕ نزدیٖک آسنہٕ کہِ کھوژٲنی بٔلکہِ چھِ بطورِ استحضاء و اِنکار تمہِ کہِ وقوٗعُک تقاضہٕ کران والذین آمنوا مشفقون منها ویعلمون انها الحق یِمو لوٗکو ایٖمان اوٚن تِم چھِ کھوژان تتھ
بیٚیہِ اعتقاد تھاوان کہِ قیامتُک دۄہ چھُ حق تہٕ پوٚز الا ان الذین یمارون فی الساعۃ لفی ضلال بعید وارٕ بوٗزِو کہِ بے شک یِم لوٗکھ قیامتس مُنکِر ٲسِتھ ہر تہٕ کٔزی چھِ لاگان تمہِ کِس یِنس منٛز یقیٖنن چھِ تِم زیچھِ تہٕ دوٗر دراز گمرٲہی اندر مبتلا اللہ لطیف بعبادہ یرزق من یشاء وہو القوی العزیز یِم مُنکِر یِم دُنہیٖچن نازو نعمتن پٮ۪ٹھ وٮ۪ٹھان چھِ تِمنٕے منٛز بٔڑِتھ چھِ ٲخرت نِش غٲفِل تہٕ بے خبر سپٕدمٕتۍ امہِ پننہِ نازو نعمتن اندر آسنہٕ سۭتۍ چھِ تِم استدلال کران کہِ سون مسلک چھُ پسندیٖدٕ اگر تہِ آسہِ ہا نہٕ تتھ سٲنِس مسلکس پٮ۪ٹھ آسہِ ہا خۄدا بیزار تیٚلہِ کیازِ تھاوِ اسہِ عیشو آرامس اندر یہِ چھِ تِہنٛز حماقت کیازِ یہِ چھنہٕ رضامندی ہٕنٛز دلیٖل بلکہِ چھُ امیُک وجہ یی زِ اللہ لطیف بعبادہ اللہ تعالیٰ چھُ دُنیاہس منٛز سٮ۪ٹھاہ مہربان پننٮ۪ن بنٛدن پٮ۪ٹھ عام طور امی رحمتِ عامہٕ سۭتۍ چھُ سُہ سارنٕے روزی عطا کران اگر تہِ مصلحتہٕ موٗجوٗب چھےٚ تتھ منٛز کمی یا زیادتی تہِ سپدان یرزق من یشاء یس یوٗت یژھان چھُ تس چھُ تیوٗت دِوان مگر نفسِ رزق چھُ سارنٕے منٛز مشترک امہِ لطف فی دُنیا اندرٕ چھُنہٕ لٲزِم یِوان کہِ تِہُنٛد مسلہٕ کیاہ چھُ خۄدایس پسنٛد تِمن کیاہ یی ٲخرتس اندر تہِ لطف مہربٲنی عطا کرنہٕ بلکہِ آسن تِم ٲخرتس اندر بوجہ یی کہِ تِم ٲسۍ بٲطلس پٮ۪ٹھ کُڑرِس عذابس گرفتار دُنیاہس اندر تِم عذابس گرفتار کرٕنۍ چھُنہٕ کینٛہہ مُشکِل کتھا کیازِ وہو القوی العزیز سُہ چھُ سٮ۪ٹھاہ قوت وول سٮ۪ٹھاہ زبردست یِمن سارنٕے خرٲبین ہُنٛد وجہ چھُ دُنیا سۭتۍ غرٕ گژھُن لوٗکن پزِ نہٕ دُنیا سۭتۍ مغروٗر گژھُن بلکہِ پزِ ہا تِمن ٲخرت ژھانڈُن تِمن پزِ ہا وارٕ بوزُن کہ من کان یریٖد حرث الآخرۃ نزد لہ فی حرثہ ومن کان یریٖد حرث الدنیا نوٗتِہ منہا وما لہ فی الآخرۃ من نصیب یُس شخصا یژھان آسہِ ٲخرتُک زِراعت کرُن یعنی ٲخرت کہِ ثوابُک طٲلب آسہِ ٲخرت خٲطرٕ کرِ رٕژ عملہٕ بوٚمید ثواب أسۍ دِمو ترقی تس تہنٛدِس تتھ زِراعتس اندر یعنی رٕژن عملن پٮ۪ٹھ دِمو أسۍ تس رُت ثواب بلکہِ کرو أسۍ تتھ ثوابس اندر تس زیادتی أکِس عملہِ کروس ادنا درجہِ 10 گنہٕ ثواب عطا بیٚیہِ یُس سکھا یژھان آسہِ دُنیہُک زِراعت تس دِمو أسۍ تہِ اگر أسۍ یژھو کینٛہہ تمہِ دُنیا أنٛدرٕ مگر ٲخرتس اندر آسہِ نہٕ تس کیُتھ کانٛہہ حصہٕ کیازِ سُہ چھُ مشروٗط ایٖمانس سۭتۍ حٲصِل چھُ یُس کانٛہہ عمل کرِ ٲخرتُک ثواب حٲصِل کرنہٕ خٲطرٕ تس یی دُنیا عطا کرنہٕ مگر تیُتُے یوٗت أسۍ یژھو توپتہٕ چھُ سُہ ٲخرت کہِ ثواب نِش محروٗم دیٖنہِ حق کوٚر اللہ تعالیٰ ہن مشروٗع و مُقرر مگر تِم لوٗکھ اگر سُہ دیٖن چھِنہٕ مانان ام لہم شرکاء شرعوا لهم من الدین ما لم یأذن به اللہ ولولا کلمۃ الفصل لقضی بینہم وان الظالمین لهم عذاب علیم کیا تِمو چھا خۄدایس شریٖک ٹھہرٲمٕتۍ یِمو شریٖکو تِہنٛدِ خٲطرٕ کانٛہہ دیٖنا مُقرر کوٚرمُت چھُ تمیُک اجازت اللہ تعالیٰ ہن تِمن دیُتمُت چھُ ہرگاہ خۄداے سٕنٛدِ طرفہٕ اکھ قولہِ فیصل مُقرر آسہِ ہا نہٕ کرنہٕ آمُت سُہ گوٚو یہِ زِ اصل عذاب سپدِ تِمن پٮ۪ٹھ مرنہٕ پتہٕ نتہٕ یی ہا دُنیاہسٕے اندر تِہُنٛد عملی فٲصلہٕ کرنہٕ بے شک یِمن ظٲلمن ہٕنٛدِ خٲطرٕ چھُ ٲخرتس اندر دود تُلوُن عذاب ترى الظالمین مشفقین مما کسبوا وهو واقع بہم تمہِ دۄہ وٕچھوُکھ تُہۍ تِم نافرمان تہٕ ظٲلِم سٮ۪ٹھاہ کھوژان تِمو کامیو سببہٕ یِم تِمو کرِمژ آسن ییٚلہِ تِم تِمن کامٮ۪ن ہُنٛد عذاب وٕچھن یُس عذاب تِمن پٮ۪ٹھ یقیٖنن سپدوُن چھُ والذین آمنوا وعملوا الصالحات فی روضات الجنات لهم ما یشاءون عند ربہم بیٚیہِ یِمو لوٗکو ایٖمان اوٚن تہٕ رٕژ عملہٕ کرٮ۪کھ تِم آسن جنتہٕ کٮ۪ن باغن اندر دٲخل تِہنٛدِ خٲطرٕ چھُ تِہنٛدِس پروردگارس نِش تہِ سورُے یہِ تِم یژھن ذالِکَ هُوَ الفضل الکبیٖر یِہوے گوٚو خۄداے سُنٛد بوٚڑ فضل بوٚڑ انعام اتھ مُقابلہٕ چھُنہٕ دُنیہُک عیش و عشرت کِہیٖنۍ
ज़ालिकल्लज़ी युबश्शिरुल्लाहु इबादहुल्लज़ीना आमनू वामिलुस्सालिहात। यह गई सो खुशखबरी यस फरमावान छ अल्लाह ताला पन्नन बंदन यमो ईमान ओन तो रच अमल करक। चूंकि काफिर मजमून पूर बयान करने ब्रोठे जेब पे चंगीज त्रवित चुंज करित तकजीब कथ करान, तमे आव यतनस बशारतुक मजमून पूर बयान करने ब्रोठे जुमले मोतरजस मज तकजीब करुन रोकन खतर सु मजमून बयान करने यम सिंद दिल व्यगलहन। नबी करीम सल्लल्लाहु अलैहि वसल्लम आव हुक्म करने कुल ला असलुकुम अलैहि अजरन इल्लल मवद्दत फिल कुर्बा। तुम फरमायु तिमन ऐ लूको बहुस तुह निश कह मतलब ान तुह सह कथ बात करनस अंदर रिश्तेदारी हिंद मोहब्बत वराय, यानी युतु छुस बह तुह निश ान कि मेन तो तुहद ताल्लुकात रिश्तेदारी यम सारनी कुरैशन सत वाबस्त बल्कि तमाम अरब कन लूकन सत पायवस्त तिम दूर या नज़दीक तिमन ताल्लुकातन हिंदन हुकूकन हुंद थो तुह ख्याल। तिम ताल्लुकात मुख्तजी यथ कथि कि तुह हेयु मेनिस मुखालफस अंदर जल्दी करन बोजन ब्रोठे शोर लागुन, बल्कि तिम ताल्लुकात मंगान कि निहायत इत्मिनान सान सो दिल बूझू तुह गोड़ बह क्या तुह वनान। तो पत तूलिन सो मेन कथ अक्ल हिंज त्रक्र अंदर, तो पत परखविन वार सो कथ गौर तअम्मुल सत। हरगह तथ अंदर कह शुबह तो इश्काला गु सह करू साफ। हरगह सो मेन कथ गलत आसि तुह तरिव मे वार फिक्रि। बे हरगह डलित आस तुह अनिव मे सेज वत पे गरज यस कथ आसि सह ٲसिन खैर खाही पे। यह दस्तूर कि मे दिव न तुह वन कह फौरन हेयु तुह शोर गुल लागुन। आशनाई हिंदन ताल्लुकातन हरगह तुह निश कह एहतरामा तेल बूझू तुह मेन कथ यथ मज तुहदी खतर सठा फायद छु। वमन यक्तरिफ हसनतन नजिद लहू फीहा हुस्नन इन्नल्लाह गफूरुन शकूर। बे युस कह नीकी करे अस करो तमिस नीकियन अंदर ज्यादती ज्यादा रचर तो खूबी अता, यानी अस दिमो तस ज्यादा सवाब। बेशक अल्लाह ताला फरमाबरदारन हिंदन गुनाहन सठा बख्शनहार, तीजन नीकियन सठा कदरदान तो रुत सवाब अता करून। अम यकूलून अफ्तरा अलल्लाहि कज़िबन फ़इन यशइल्लाहु यख्तिम अला क़ल्बिक व यमहुल्लाहुल बातिल व युहिक़्क़ुल हक़्क़ बिकलिमातिही इन्नहु अलीमुम बिज़ातिस सुदूर। क्या यम लूक छा तुह नस्बत वनान जि तिमो छु यह कुरान मजीद खुदायस पे अपुज ठहरोमुत नऊज़ बिल्लाह, यानी नबूवतुक तो वहयुक खिलाफि वाक़ा दावा कोरमुत। अत सूतस अंदर खुदायस कुदरत कि हरगह सह ये तुहदिस दिलस पे कर सो मोहर। बे अल्लाह ताला सुंद यह आदत कि सह नहनावान अपुज तो पोज पजरावान, गालिब तो साबित करान पन्ने अहकामों सत पज पट सह दिलचन कथन हिंज तान पूर खबर थावान। वहुवल्लज़ी यक़बलु तौबत अन इबादिही व यअफ़ू अनिस सय्याति व यअलमु मा तफ़अलून। बे सह तुत रहीम कि पन्नन बंदन हुंद तौब तम क्यों शर्तों सान कबूल करान। पस अगर कह काफिर तौब करित मुसलमान सपदि सह तुहद ईमान अनुन कबूल करान। बे सुई तौब कि बरकत पन्नन बंदन हिंदन गुनाहन अफू करान। बे सुई त सोरे जानान यह तुह करान छो। तस मालूम कि कम कोर तौब बखलूस दिल तो कम कोर तौब खलूस वराय। वयस्तजीबुल्लज़ीना आमनू वामिलुस्सालिहाति वयज़ीदुहुम मिन फ़ज़लिह। बे सुई तिमन लूकन हिंदिस दुआस इजाबत करान यमो ईमान ओन तो रच अमल करक। बे तिमन ज्यादा अता करान पनुन फजल। वल काफिरून लहुम अज़ाबुन शदीद। यम काफिर कुफरस पे इसरार करन इस्लाम अनन तिमन हिंद खतर छु मुकर्रर सख्त अजाब। अल्लाह ताला सिंदि सिफत रहमतुक असर छु कि सह सारनी लूकन ज्यादा माल अता करान। क्याज वलौ बसतल्लाहु रिज़्क़ लिइबादिही लबगौ फिल अर्द। हरगह अल्लाह ताला पन्नन बंदन रूजियस अंदर वसअत करे तेल करहन तिम जमीनस अंदर सरकशी तो शरारत।
عام طبیعتن ہندی اعتبار لوکن ہنزِ پستی ہند سبب اکھ أکِس کُن محتاج آسن مالدارن کامہِ منٛز مدد حٲصِل کرنہٕ خٲطرٕ مزوٗرن تہٕ کٲرگرن کُن حاجت فقیرن پونٛسہٕ حٲصِل کرنہٕ خٲطرٕ مالدارن کُن حاجت اِتھَے پٲٹھۍ دُنیُہُک کارخانہٕ پکان ولاکن ينزل بقدر ما یشاء لیکن سُہ چھُ روزی نٲزِل کران تمہِ اندازٕ موٗجوٗب یُس سُہ یژھان چھُ انہو بعبادہ خبیر بصیر بے شک سُہ چھُ پننٮ۪ن بندن ہُنٛد سورُے زانان سورُے وٕچھان وهو الذی ينزل الغیث من بعد ما قنطوا وینشر رحمتہ وهو الولی الحمید سُہ پروردگار چھُ تیُتھ حکیٖم کہِ سُہ چھُ روٗد تراوان لوٗکن ہٕنٛدِ نااُمید گژھنہٕ پتہٕ بیٚیہِ چھُ سُے پننہِ رحمتٕکۍ آثار عالمس منٛز واتناوان یعنی روٗد پرٛٮ۪تھ جایہِ واتناوان پرٛٮ۪تھ جایہِ چھُ زٔمیٖنس سرسبز کران بیٚیہِ چھُ سُے سارنٕے ہُنٛد کارساز تتھ کارسٲزی پٮ۪ٹھ چھُ سُہ قٲبلِ حمد و ثنا ومن آیاتہ خلق السماوات والارض وما بث فیہما من دابۃ وهو علی جمعہم اذا یشاء قدیر بیٚیہِ چھُ تٕہنٛدِ قۄدرت کیو نشانو أنٛدرٕ آسمانن تہٕ زٔمیٖنُک پٲدٕ کرُن بیٚیہِ تِمن جاندارن ہُنٛد پٲدٕ کرُن یِم آسمانس تہٕ زٔمیٖنس منٛز چھٔکرٲمٕتۍ چھِن سُے چھُ تِمن سارنٕے مخلوٗقاتن دُبارٕ زِندٕ کٔرِتھ قیامتُک دۄہ سُمبرنس تہٕ جمع کرنس پٮ۪ٹھ ییٚلہِ سُہ تِمن جمع کرُن یژھِ پوٗرٕ قۄدرتہٕ وول وما اصابکم من مصیبۃ فبما کسبت ایدیکم ویعفو عن کثیر بیٚیہِ چھُ سُہ پروردگار منتقم آسنہٕ کہِ باوجوٗد عفو تہٕ درگُزر کرون چنانچہ یُس مُصیبتہ تۄہہِ واتان چھُ اے گۄناہ گارو سُہ چھُ حقیٖقتن واتان تۄہہِ تِمو یچھ عملو سببہٕ یِم تُہۍ پننٮ۪و اتھو کران چھِو توتہِ چھُ سُہ واریاہن گۄناہن عفوٕے کران وما انتم بمعجزین فی الارض وما لکم من دون اللہ من ولی ولا نصیر بیٚیہِ ہیٚکِو نہٕ تُہۍ زٔمیٖن کِس کُنہِ حصس منٛز پناہ حٲصِل کٔرِتھ تہٕ روٗزِتھ اللہ تعالیٰ عٲجِز کٔرِتھ نہ چھُ تتھ حالس اندر تُہنٛدِ خٲطرٕ کانٛہہ مددگارا تہٕ یٲری کرونہ خۄدایس ورٲے ومن آیاتہ الجوار فی البحر کالأعلام بیٚیہِ چھِ تٕہنٛدِ قۄدرت کیو نشانو أنٛدرٕ ناوٕ تہٕ جہاز یِم دٔریاہن تہٕ سمندرن منٛز پکان چھےٚ یِم تھدٮ۪ن کُہن سۄمبہِ چھےٚ تِمن بڑٮ۪ن جہازن ہُنٛد سمندرس منٛز پکُن چھُ تٕہنٛدی قۄدرت سۭتۍ ان یشاء یُسکِنِ الریح فیظللن رواکد علی ظہرہ ہرگاہ سُہ یژھِ واوس ٹھہراوِ تِم ناوٕ تہٕ جہاز یِم واوٕ سۭتۍ پکان چھےٚ تِم گژھن روٗزِتھ امہِ چہِ تھٔر پٮ۪ٹھ یعنی سمندر کِس سطحس پٮ۪ٹھ یہِ چھِ تٕہنٛزٕے کٲم کہِ واوس چھُ پکناوان تمہِ سۭتۍ چھِ جہاز تہِ پکان ان فی ذالک لآیات لکل صبار شکور بے شک اتھ منٛز چھِ واریاہ قۄدرتٕکۍ نشانہٕ پرٛٮ۪تھ سٮ۪ٹھاہ صبر کرونہِ سٕنٛدِ تہٕ شُکر دپوٕنۍ سٕنٛدِ خٲطرٕ یعنی با ایمان ہٕنٛدِ خٲطرٕ او یوبقہن بما کسبوا ویعفو عن کثیر یا ہرگاہ سُہ یژھِ سخت تیز واو ترٛاوِ تِمن جہازن اندر سارنٕے سوارن گالہِ تِہنٛزو یچھ عملو سببہٕ یعنی پھاٹوکھ دٔریاہس اندر واریاہن لوٗکن کرِ درگُزر یعنی تِمن پھاٹوِ نہٕ تمہِ ساتہٕ مگر ٲخرتس اندر یی تِمن عذاب کرنہٕ وَیَعْلَمُ الَّذِينَ یُجَادِلُونَ فِی آیاتِنَا مَا لَهُم مِن مَحیٖص امہِ تبٲہی ہِنٛدِ وقتہٕ تگہِ زانُن تِمن لوٗکن یِم کج باسی چھِ کران سانٮ۪ن آیاتن اندر کہِ تِہنٛدِ خٲطرٕ چھنہٕ کانٛہہ ژلن جایا سانہِ عذاب نِش بچنہٕ خٲطرٕ فما اوتیتم من شیء فمتاع الحیات الدنیا وما عند اللہ خیر وابقا امہِ اندرٕ سپُد معلوٗم کہِ مطلوٗب بناونس قٲبِل چھُنہٕ دُنیا بٔلکہِ چھُ ٲخرتھٕے مطلوٗب مقصد بناونس قٲبِل وۄنۍ کینٛژھا دُنہیٖکیو چیٖزو أنٛدرٕ تۄہہِ عطا کرنہٕ آو تہِ چھُ محض چند روزٕ دُنہیٖکہِ زندگی ہُنٛد اکھ تمتا تُلنُک چیٖزا یُس عمر ختم گژھنس پٮ۪ٹھ ختم گژھِ بیٛاکھ گوٚو یہِ کینٛژھا اللہ تعالیٰ ہس نِش تُہنٛدِ خٲطرٕ چھُ تہِ چھُ رُت تہٕ پوشوُن لہذا گژھِ دُنیا طلبی ترٲوِتھ ٲخرتُک طٲلب سپدُن مگر سُہ سپدِ حٲصِل ایمان و اعمالِ صالحو سۭتۍ بیٚیہِ شِرک و کُفر نِش پتھ روزنہٕ سۭتۍ
چنانچہ سُہ ثواب مذکوٗر چھُ لِلذیٖنَ آمنوٗ وعلیٰ ربِّہِم یتوکلوٗن تِہنٛدِ خٲطرٕ یِمو ایٖمان اوٚن بیٚیہِ کوٚرُکھ پننِس پروردگارس پٮ۪ٹھ اعتماد تہٕ بھروسہٕ والذیٖنَ یجتنبوٗنَ کبائر الاسم والفواحش بیٚیہِ یِم پتھ چھِ روزان بڑیو گۄناہو نِشہِ بیٚیہِ یچھ کامیو نِشہِ بے حیٲیی ہٕنٛزو کتھو نِشہِ وَإِذَا مَا غَضِبُوا هُمْ یغفروٗن بیٚیہِ یِم ژکھ کھٔژِتھ ژکھ کھاروٕنٮ۪ن معٲفی دِوان چھِ والذیٖنَ استجابوٗ لِرَبِّہِم وَأَقامُوا الصَّلَاةَ بیٚیہِ یِمو حُکم مون پننِس پروردگار سُنٛد بیٚیہِ تھٲوٕکھ نٮ۪ماز قٲیِم پابندی سان وَأَمْرُهُمْ شوٗرا بَینَہُم وَمِمَّا رَزَقْنَاهُم يُنفِقوٗن بیٚیہِ آسہِ تِہنٛزِ پرٛٮ۪تھ کٲمہ یتھ منٛز نہٕ شرعی حُکما بیان آسہِ کرنہٕ آمُت پانہٕ ؤنۍ مشورٕ کٔرِتھ پوٗرٕ سپدان بیٚیہِ آسن تِم تمہِ مالہٕ منٛزٕ یُس اسی عطا کوٚرُکھ خرچ کران والذیٖنَ اِذَا اَصابَہُمُ البغی ہُم ینتصِروٗن بیٚیہِ تِم لوٗکھ یِمن پٮ۪ٹھ ییٚمہِ ساتہٕ کٲنٛسہِ ہِنٛدِ طرفہٕ ظُلم کرنہٕ آسہِ یِوان تِم اگر بدلہٕ آسن ہٮ۪وان سُہ آسن برابر ہٮ۪وان زیادتی آسن نہٕ کران بدلہٕ ہٮ۪نُک اِجازت چھُ اسی تِمن دیُتمُت کہِ وجزاءُ سیئۃ سیئۃ مثلُہا بدی ہُنٛد سزا چھُ بدی تٔتھۍ ہِش فمن عفا واصلح فاجرُہ علی اللہ انہ لا یحب الظالمین تمہِ پتہٕ یعنی انتقامُک اجازت دِنہٕ پتہٕ یُس ہٮ۪کہا معاف کرِ ظٲلمس بیٚیہِ کرِ معاملس منٛز اصلاح ییٚمہِ سۭتۍ دُشمنی دوٗر سپدِ دوستی پٲدٕ سپدِ تمیُک ثواب چھُ حسبِ وعدٕ اللہ تعالیٰ ہس مٹہِ واقعی اللہ تعالیٰ چھُنہٕ پسنٛد کران ظٲلمن وَلَمَنِ انتَصَرَ بَعْدَ ظُلمِهِ فَأُولَٰئِکَ مَا عَلَیْہِم مِّن سَبیٖل وۄنۍ یِم لوٗکھ بدلہٕ تہٕ انتقام ہٮ۪ن ظٲلمن نِش تِہنٛدِ ظُلم کرنہٕ پتہٕ پس چھُنہٕ تِمن لوٗکن پٮ۪ٹھ کانٛہہ الزامات باز خاصا اِنَّمَا السَّبیٖلُ عَلَى الَّذیٖنَ یَظْلِمُونَ النَّاسَ وَیَبْغُونَ فِی الْأَرْضِ بِغَیرِ الْحَق بٔلکہِ چھُ بعض خاص الزام تِمن لوٗکن پٮ۪ٹھ یِم ناحق لوٗکن ظُلم کران آسن بیٚیہِ آسن سرکشی تہٕ بغاوت کران زٔمیٖنس منٛز ناحق اُولَٰئِکَ لَہُم عذابٌ علیٖم یِتھٮ۪ن لوٗکن ہٕنٛدِ خٲطرٕ چھُ مُقرر عذابہ دگ تہٕ دود تُلوُن وَلَمَن صَبَرَ وَغَفَرَ اِنَّ ذَٰلِکَ لَمِنْ عَزْمِ الْأُموٗر بے شک یُس شخص کٲنٛسہِ ہِنٛدِس ظُلمس پٮ۪ٹھ صبر کرِ انتقامس درپے روزِ نہٕ عفو تہٕ درگُزر کرِ بے شک صبر تہٕ درگُزر کرُن چھُ بڑِ ہٮ۪مت چو کامیو أنٛدرٕ یعنی عفو تہٕ درگُزر کرُن چھُ سٮ۪ٹھاہ بہتر یہِ اوس حال محتدیٖنن ہُنٛد وۄنۍ چھُ امہِ پتہٕ ضالٖیٖنن ہُنٛد حال بیان کرنہٕ یِوان وَمَن یُضلِل اللہُ فما لہُ مِن ولی مِن بعدہ یس اللہ تعالیٰ وتھراوِ تس چھُنہٕ دُنیاہس منٛز تس پتہٕ کانٛہہ چار سازا تہٕ مددگارا یُس تس وتہِ پٮ۪ٹھ انہِ ہے قیامتس انٛدر تہِ آسہِ تس سٮ۪ٹھاہ یچھ حال وَتَرَى الظَّالِمِينَ لَمَّا رَأَوُا الْعَذَابَ یقوٗلوٗنَ هَلْ إِلَىٰ مَرَدٍ مِن سَبیٖل وٕچھوُکھ تُہۍ تِم ظٲلِم تہٕ کٲفِر ییٚلہِ تِم عذابس وٕچھن قیامتُک دۄہ دپنہِ لگن نہایت حسرتہٕ سان کیٛاہ سنا دُنیاہس کُن واپس گژھنٕچ چھنا کانٛہہ صوٗرتھا تتہِ کرہو أسۍ تعمیٖلِ احکام تہٕ نیک بنہو وَتَراہُم یُعرضوٗنَ عَلَیہا خاشعیٖنَ مِن الذُّلِّ ینظُروٗنَ مِن طرفٍ خفی بیٚیہِ وٕچھوُکھ تُہۍ تِم تمہِ ساتہٕ ییٚلہِ تِم نارِ جہنمس برونٛٹھ کُن اننہٕ یِن کلہٕ بۄن کُن ترٲوِتھ آسن خجالت و رسوٲیی ہِنٛدِ سببہٕ وٕچھان آسن نارِ جہنمس کُن أچھ بۄن کُن ترٲوِتھ تٔلۍ ٹارِ وقال الذیٖنَ آمنوٗ اِنَّ الخاسِریٖنَ الذیٖنَ خسروٗ انفُسَہُم وَأہلیٖہِم یومَ القیامہ تمہِ ساتہٕ دپن با ایٖمان پننِس بچنس پٮ۪ٹھ شُکُر دپنہٕ خٲطرٕ کہِ بے شک تاوان زد گٔیہِ تِمے یِمو نافرمٲنیو سۭتۍ تاوان پوو پننٮ۪ن پانن پننٮ۪ن شُرٮ۪ن باژن آز قیامتُک دۄہ الا اِنَّ الظالمیٖنَ فی عذابٍ مُقیٖم وارٕ بوٗزِو یاد تھٲوِو کہِ ظٲلِم یعنی کٲفِر تہٕ نافرمان لوٗکھ آسن دٲیمی عذابس انٛدر گِرفتار وما کانَ لہُم مِن اولیاء ینصُروٗنہُم مِن دوٗنِ اللہ بیٚیہِ آسہِ نہٕ تِمن تتہِ کانٛہہ مددگارا یُس تِمن مدد تہٕ یٲری کٔرِتھ ہیٚکہِ خۄدایس ورٲے
वमन युद्लिल्लाहु फमा लहु मिन सबील बेयस खुदा वथरावरि तस छन नजात कह वथा इस्तजीबू लिरब्बिकुम मिन क़ब्ल अन यातिय यौमुल ला मरद्द लहु मिनल्लाह ऐ लूको हुकुम मानिव पन्निस परवरदिगार सुन ईमान अनिव फरमाबरदारी करिव सु दोह इन ब्रोट यथ दोहस पथ नेरनिच सूरतै छन खुदाय सिंद तरफ मालकुम मिन मलजइन यौमइज़िन व मालकुम मिन नकीर आश न तम दो तोह कह छपन जाया ना तम दो तुंद खतर खुदायस कह बाज खास करुना ना तोह यब तो इनकार करने कह सूरत फ़इन नारदू फमा अरसलनाका अलैहिम हफीज़न इन अलैका इल्लल बलाग ऐ पैगंबर बरहक तुई बोजनयुक तिम ये पस हरगाह तिम लूक ये बूझित ति बुथुई फिरन तो ईमान अनन अद तुह मुरूजिव गमस तो फिक्र अंदर अशिव न सूझमुत तुह तीन शकदर तो रच यश कामेव निश रटुक तुह जोर पथ तो छुन मट मगर सोन हुकुम वातनाउन युस तुह बाहसनि वजह अंजाम दिवान छु यिंद खुदायस निश एराज करनुक वजह छु कि मन छुन खुदायस सत मुकम्मल ताल्लुक तुझ इत पट ननान कि वइन्ना इज़ा अज़क़नल इंसान मिन्ना रहमतन फरिह बिहा असिल इथन इंसानन च पन्ने रहमतुक मज़ चहनावान तम साथ छु सु चंगान तमि नियामत सत वेचान छुन कुनि मगर मुनिमस पे नजर करित छुन तस शुक्र सना दपान वइन तुसिबहुम सय्यतुम बिमा क़द्दमत अयदीहिम फ़इन्नल इंसान कफूर तो पतेल तिमन इंसान कह सख्तिया तो तकलीफा वातान छु तिमो यश कामेव सब यम तिमो पन्ने अथव करमज आसान छे तम साथ खुदाय सिंज शिकायत ग्राव करान बेशक इंसान छु सठा ऐसा फरामोश तो नाशुक्र गुजार लिल्लाहि मुल्कुस समावाति वल अर्द खुदाय सिंजी छे पादशाहत आसमानन तो जमीनस मज यखलुकु मा यशा पद छु करान यछान छु यहबु लिमन यशाउ इनासन व यहबु लिमन यशाउ ज़ुकूर दिवान छु यमन यछान छु कोर बे छु दिवान यमन यछान छु गबर औ युज़विजुहुम ज़ुक्रानम व इनासा या छु तिमन अता करान निचवी ति कोर ति व यजअलु मन यशाउ अक़ीमा बे छु करान यमन यछान छु हाट यानी बे औलादो निश महरूम इन्नहु अलीमुन कदीर बेशक सुचु सोरी जानवुन पूर कुदरत बोल वमा कान लिबशरिन अन युकल्लिमहुल्लाहु इल्ला वहयन औ मिन वराइ हिजाब बे छुन कह इंसान यह जिस्मी उनसरी थवित मौजूद कुव्वतन हिंद एतबार यह ताकत थावान कि दुनिया मज के कर तस ब्रोट कनि अल्लाह ताला तस सत कलाम मगर छु मुमकिन यमो त्रेव सूरतो अंदर अकि सूरत या बिला वस बिला हिजाब बतरीक इल्हाम कह हिंदिस दिलस मज वातनावान कह रज कथा बेदारी मज या ख्वाबस मज या बिला वास्त मगर पर्द तल औ युरसिल रसूलन फयूहिय बिइज़्निहि मा यशा या सोजान कंस पैगाम वातनावनिस सु वातनावान खुदाय सिंद हुक्म तिम कथ यम सु यछान छु कंस बंदस कंस हिंद हासिल कंस बंदे खासस निश इन्नहु अलीयुन हकीम बेशक सु सठा अली शांत थोद सठा हिकमत वोल वकज़ालिका औहैना इलैका रूहम मिन अमरिना इत पट बशरस सत कह हम कलाम सपदन इत पट बशरस सत सानि हम कलाम सपदन त्रे तरीक बयान कर इथे पट सूज अस तह कुन या रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम कलामा यानी कुरान मजीद पन्ने तरफ बे बनव अस तुह पैगंबर खास लूकन बल्कि खासुल खास लूकन सत सानि कलाम करन यमे त्रे सूरत ये तह सत बावजूद सलाहियत यह सिलसिल जारी छु बाकी आम लूकन सत कित पट करो ननवान बतरीक मुशाफह मुआयन कलाम इथे पट वाहि सोजन
सपद तोह बेमिसल उलूम हासिल वरन मा कुंत तदरी मल किताबु वलल ईमानु वलाकिन जालनाहु नूरन तहदी बिही मन नशाउ मिन इबादिना। लेकिन अस कोर तोह अता नबूवत कुरान यह कुरान मजीद कोर अस अव्वल तुहंद खातर दोम तोह वरै बेन लूकन हंद खातर अख नूरा यम सत वत हावान तिमन यमन हुंद यछान पन्नो बंदो अंदर उलूम आमालन कुन। वइन्नक लतहदी इला सिरातिम मुस्तकीम तुह तु बेशक अमि कुरान मजीद सत वत हावान आम लूकन राह रास्तस कुन। सिरातिल्लाहिल्लज़ी लहू मा फिस समावाति व मा फिल अर्द तस खुदाय सज वत कुन यसुन तु सोरे छु यह आसमानन तो जमीनस मज छु। अला इलल्लाहि तसीरुल उमूर ऐ लूको वार बूझू कि सारनी कामन हुंद अंजाम तो मरजा छु अल्लाह ताला सुदी सारनी अमलन यथि शूबि मजूद।